السلام علیکم۔ کیٛاہ حظ وَنو، مےٚ اوس زبردست شوق بہٕ تہِ وٕچھِ سینما ہالَس منٛز فِلم، تہٕ دوستَن میٛٲنۍ کوٚر یہِ شوق مےٚ پوٗرٕ، تہٕ أسۍ گٔے راتھ فِلم وٕچھنہِ۔ یُتھُے أسۍ وۄنۍ سینما ہالَس منٛز ژاے تہٕ فِلم لٔج، اَتہِ چھِ برٛونٛہہ کَنٮ۪تھ اَکھ بُڈٕ بِہِتھ، تہٕ أمۍ چھِ رٔٹمٕژ ڈِو بوتلا اَتھَس کٮ۪تھ۔ 5 مِنَٹ چھِ گژھان، یہِ چھِ ڈِو بوتل نِوان ٲسَس نِش، ترٛاوان پَتھر۔ یُتھُے بُجہِ أڑِس گٲنٛٹَس یی لوٚگ کَرُن، بوتل ٲسَس نِش نِنۍ، پَتھر ترٛاوٕنۍ، ٲسَس نِش نِنۍ، پَتھر ترٛاوٕنۍ۔ میٛٲنِس دوستَس کھوٚت زبردست شرار، أتھۍ چھُ سُہ یورٕ ڈِو لَوَر۔ تٔمۍ دِژ اَتھ بوتلہِ تھپھ تہٕ نِیَن أکسٕے گرٛٹَس منٛز چٮ۪تھ تہٕ بُجہِ پیٚیہِ نظر۔ تہٕ دوٚپنَس، "ہتا کھرا، یہِ اوسُس بہٕ اَتھ منٛز ناسہِ تھۄکھ ترٛاوان، ژٕ نِتھا یِہوٚے چٮ۪تھ؟" कैसे कैसे लोग रहते हैं यार यहाँ पर। السلام علیکم۔ اَسہِ ہسا روو گرِ کَٹھ، فیورِٹ کَٹھ اوسُم، کُنے لوٚگ نہٕ اَتھِ۔ فی کُنہِ گانَس کٔر مےٚ تلٲشی، مگر کُنے لوٚگ نہٕ یہِ کَٹھ اَتھِ۔ ییٚلہِ بہٕ زبردست پریشان گوس، یورٕ تھوٚکُس ژھیوٚنُس، تہٕ بہٕ بیوٗٹھُس وۄنۍ أکِس جایہِ بونہِ تَل۔ مےٚ دوٚپ، بہٕ کَرٕ یوٚتام شیٚہجارا، پَتہٕ ژھانٛڈَن بہٕ باقیَن جایَن یہِ کَٹھ ما آسہِ کُنہِ جایہِ۔ اَتہِ چھِ بِہِتھ بیٚیہِ نفر زٕ، کوٗر تہٕ لٔڑکہٕ، یِم چھِ پانہٕ ؤنۍ کَران محبتٕچ کَتھا کَتھا۔ تہٕ منٛزَے ووٚتھ یہِ لٔڑکہٕ أمِس کورِ کُن، دوٚپنَس، "چانیو أچھو منٛز چھُ مےٚ یِوان پوٗرٕ جہان اَتھِ۔" تہٕ بہٕ ووٚتھُس أمِس لٔڑکَس کُن، دوٚپمَس، "ہے، اَتہِ ما چھُے میون کَٹھ تہِ یِوان اَتھِ؟" السلام علیکم۔ وَننہٕ چھُ یِوان، یُس ژیٖرۍ یی گَرٕ، تٔمِس چھُ گژھان جِن پرٛٮ۪کَس۔ سیم کیس گوٚو میٛٲنِس دوستَس سۭتۍ۔ تٔمِس تہِ اوس عادت یِنَس ژیٖرۍ گَرٕ، تہٕ تٔمِس تہِ گوٚو جِن پرٛٮ۪کَس۔ یُتھُے ہفتہٕ کھنٛڈ گوٚو، جِنَس باسیٛاو، ییٚمِس نہ چھُنہٕ اثرا وثرا کینٛہہ۔ جِن دوریٛاو یورَے پیٖرَس، دوٚپنَس، "ہیو، مےٚ گٔے آز ہفتہٕ کھنٛڈ أمِس منٛز، مےٚ نِتا واپَس کٔڑِتھ۔ ہے، یہِ چھُ مےٚ کَران پاگل یہِ ناس کٔرۍ کٔرۍ، أمۍ ہا کھوٗل مےٚ دٮ۪ماغَس پرٛٮ۪شَر اَمہِ ناشتہٕ سۭتۍ۔" وٕچھوا تۄہہِ ناشتہِ ہُنٛد پاوَر کیٛاہ چھُ، جِن تام ژھُن أمۍ کٔڑِتھ۔ शाबाश बेटा, बहुत बढ़िया। السلام علیکم۔ کیٛاہ سا وَنو، میٛٲنۍ دوستَن اوٚن راتھ گۄڈٕنِچ پھِرِ قمیٖض یَزار، سُہ تہِ کاٹنُک۔ تہٕ تٔمِس چھِ سٲری کَران تعریٖف، "اوہو، کیٛاہ قمیٖض یَزار چھُ زبردست، ہے، یہِ چھِ ژےٚ سَجان، مہراز ہیوٗ چھُکھ ژٕ گوٚمُت۔" آہا، ساروِیو ییٚلہِ تعریٖف لٔگۍ کَرٕنۍ، مگر یہِ چھُنہٕ دۄہَس بیٚہوٲنی پَتھر، أمِس چھِ وَنان سٲری، "یو خٲرٕے چھو، ژٕ کیٛاہ حظ ووتُے آز دۄہ کھڑا؟ ژٕ نہ چھُکھ نہٕ پَتھر تہِ بیٚہوان، کُنہِ تانَس ما چھے دَگ وَگ؟" دوٚپنَکھ، "اگر ہا بہٕ پَتھر بیٚہمہٕ، اَتھ قمیٖض یَزارَس ہا گژھن ڈۄکہٕ۔" कैसे कैसे लोग रहते हैं यार यहाँ पर। मस्त जोक मारा। اگر حظ ویڈیو پسند آسہِ آمُت، تیٚلہِ حظ کٔرۍزیو ویڈیو لایک، بیٚیہِ کٔرۍزیو چینل سبسکرایب۔ اگر پیجس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرۍزیو پیج فالو۔ السلام علیکم۔